ناظرین سانہِ کٔشیٖرِ منٛز چھِ مختلف شعب مثلاً ماچھ چِکن پالٕنۍ اینِمٕل ہسبنٛڈری یا باقٕے تہِ مختلف شعب یِم کٔشیٖرِ ہٕنٛز معیشت بڑاونَس منٛز اَکھ اہم رول ادا چھِ کَران کَتھ اگر أسۍ کَرو شیٖپ ہسبنٛڈری شعبٕچ تۄہہِ چھُو پَیی تیٖر صنعت چھِ سٮ۪ٹھاہ پرٛٲنۍ صنعت یِم رَچھنہٕ پٮ۪ٹھ چھِ أکِس زٔمیٖندارَس واریاہ فٲیدٕ یِوان تہٕ زٔمیٖندار سٕنٛز مٲلی حالت بہتر بناونہٕ خٲطرٕ چھِ امہِ نٮ۪سبت سرکار مختلف سِکیٖم درے دست تھاوان تاکہِ یہِ کوٚمُل بوے سپدِ مُستفیٖد امہِ علاوٕ کٔشیٖرِ منٛز مٔریٖنو بریٖڈ بڑاونہٕ خٲطرٕ کُم کُم اِقدامات چھِ شیٖپ ہسبنٛڈری پٹن تُلان اَتھ مُتعلِق چھُ غلام محمد میٖر صٲب کَتھ کران شیٖپ ہسبنٛڈری ڈِپاٹمینٹ پٹنہٕ کٮ۪ن دۄن ڈاکٹرن سۭتۍ تِم کیاہ چھِ وَنان ؤلِو وٕچھو پروگرام کِس یَتھ سیگمینٹس منٛز شُکرِیا دوستو مےٚ سۭتۍ چھِ ڈاکٹر اشفاق احمد یِم ویٹنٔری اسسٹنٹ سرجن شیٖپ ڈِپاٹمنٹس منٛز ییٚتہِ کٲم چھِ کران تہٕ ڈاکٹر صٲب چوٗنٛکہِ وٕنکیٚنس چھِ أسۍ یُس زَن ییٚتہِ فارم چھُ یُس زَن تہٕ میرینوُک فارم چھُ اَسہِ ؤنۍ تو ڈاکٹر صٲب اَمیُک مینیجمینٹ کیاہ کرو أمِس ما چھُ کیٚنٛہہ خاص مینیجمینٹ اَسہِ کَرُن نہ یِمن چھِ تِتھٕے کٔنۍ کران قدر یِتھ کٔنۍ باقین تیٖرن چھِ أسۍ کران خاص کر چھِ یِمن آسان نیوٗٹرِشن کیازِ کہِ یِمن چھِ باڈی ویٹ آسان زیادٕ باڈی ویٹ حِساب چھُ پیوان یِمن کھٮ۪ن خٲطرٕ دیُن سٲنۍ باغ یا سون یُس نیوٗر چھُ آسان اَتہِ چھنہٕ تِم آیہِ آسان گاسہٕ کیٚنٛہہ یُس یِمن نیٖڈٕس فُلفِل کرِ تَمہِ کِنۍ چھِ ہِلال صٲب یِم چھِ سپیشل فیٖڈ بَناوان یِمن ہٕنٛدۍ خٲطرٕ ایز پٔر دِیر باڈی رُکایرمینٹ کیاہ آسہِ تہٕ کھٮ۪ن خۄردنٕے چھُ آسان یِمن ہُنٛد ساروی منٛز اِمپاٹنٹ یَتھ قدر چھِ کَرٕنۍ تَمہِ علاوٕ چھِ وِزِ وِزِ ویکسِنیشن کرٕنۍ کِیر پیٚوان کَرُن یِمَن گژھِ نہٕ تَلہٕ آب سَمُن کینٛہہ یِمَن چھِ بَٹَن فٕلورِنٛگ آسان تَتہِ گژھِ نہٕ سُہ یُس یِمَن ہُنٛد پِشاب چھُ آسان سُہ گژھِ نہٕ جمع گژھُن کینٛہہ ییٚمہِ کِنۍ فُٹ راٹٕچ پرٛابلِم اَکثر گژھان چھِ یَتھ موسمَس منٛز یا رُدٕ موسمَس منٛز چھِ سُہ زیادٕ یِوان لَبنہٕ وٕنکیٚنَس چھِ یِمَن یِہوٚے کہِ یِمَن گژھِ گژھٕنۍ وقفہٕ وقفہٕ پَتہٕ ڈوزِنٛگ وقفہٕ پَتہٕ گژھِ یِمَن گژھُن ویکسِنیشَن ٹایمَس پٮ۪ٹھ پَنُن اور ساروی منٛز اِمپاٹَنٛٹ 60% یُس تَوَجہ چھُ سُہ چھُ کھٮ۪ن خۄردانَس پٮ۪ٹھ یِمَن ہٕنٛدِس دیُن ڈاکٹر صٲب اگر أسۍ ییٚمہِ بریٖڈٕچ کَتھ کَرو میرینو بریٖڈٕچ کَتھ کَرو تہٕ یہِ کَتہِ پٮ۪ٹھ چھُ یور یِوان میرینو چھُ ایٚکچُوَل اورجِن اَمیُک سپینُک مگر یُس اَسہِ یور چھُ آمُت یہِ چھُ سٹاٹس آمُت مہاراجا ہری سِنٛگ نہِ ٹایمہٕ ٲس یہِ سِکیٖم کہِ آسٹریلیا پٮ۪ٹھ آو یور میرینو اَننہٕ وٕنکیٚنَس تہِ چھِ گورمینٹَن یہِ ریٖسنٛٹلی 2019 منٛز آسٹریلیا پٮ۪ٹھ پیور یُس برٛیڈ چھِ میرینو یور أنمٕتۍ اَمہِ سۭتۍ کیاہ گوٚو یُس ییٚتیُک لوکَل شیٖپ اوس یُس 15 کِلوٗ 20 کِلوٗ مَسا مَسا گژھان اوس سُہ کوٚرُکھ کراس برٛیڈ یُس زَن کہِ ڈِپاٹمینٹُک مینڈیٹ تہِ چھِ کہِ اَپگریڈیشن کرو أسۍ یِمن یُس ییٚتیُک لوکَل چھُ آسان تیوٗر سُہ بڑراوُن سُہ بڑرووُکھ 15-20 کِلوٗ پٮ۪ٹھ وٕنکیٚنَس 1.5 کویِنٹَل تانۍ چھِ واتان یا اگر أسۍ فِمیل وٕچھو سُہ چھُ کویِنٹَل تانۍ وَزن واتان سارنٕے جایَن چھَنہٕ یہِ ایویلیبٕل کیازِ کہِ لُکھ چھِنہٕ تِتھ کٔنۍ فالو کران کہِ یِتھ کٔنۍ ہِلال صٲب چھِ اکھ جینیٹِک میک اپ یِمن ہُنٛد سَمجان کہِ کِتھ کٔنۍ چھِ یِمو لاین بَناوٕنۍ کِتھ کٔنۍ چھِ یِمَن بریٖڈ کَرٕنۍ کِتھ کٔنۍ چھِ یِمَن ہٕنٛدۍ رِکاڈ مینٹین تھاوٕنۍ عام لُکھ چھِنہٕ ہٮ۪کان وٕنہِ تَمے کٔرِتھ کینٛہہ اگر عام لُکھ تہِ اَمے حِساب فیٖلڈَس منٛز پَکَن تِم تہِ ہٮ۪کَن ییٚمے آیہِ ریمپ پَنُن لایِف سٹاک بَنرٲیِتھ کہِ یِہُنٛد وَزَن 1.5 کویِنٹَل یا اکھ ہَتھ تہٕ شیٖتھ کِلوٗ تانۍ چھِ واتان تہٕ ڈاکٹر صٲب اَسہِ ؤنۍ تو یُس زَن یہِ بریٖڈ چھُ یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ بَڑٲیِتھ تاکہِ یِم زَن سٲنۍ یِم زَن بے روزگار نوجوان چھِ تِم گژھن اوکُن یہِ قٲیِل اکھ وقت اوس یَتھ پروفیشنَس اوس یِوان نِچ نظر وٕچھنہٕ تِمن دۄہن ٲسۍ وَنان یِم ہسا چھِ پٔہلۍ مَگر وٕنکیٚنَس چھِ نوجوان سَمجان کہِ یہِ ہسا چھِ اکھ بِزنِس اکھ یہِ چھِ اکھ اینٹرپرنرشِپ اکھ یَتھ منٛز ہسا چھِ فٲیدٕ وٕنکیٚنَس تہٕ ییٚمہِ ساتہٕ اکھ پٔرمُت لیوٗکھمُت نوجوان برونٛہہ کُن یِوان چھِ سُہ چھُ وٕچھان کہِ نہ یَتھ منٛز ہسا چھِ فٲیدٕ یہِ ہسا ییٚمہِ سۭتۍ ہسا ہیٚکہٕ بہٕ بیٚیہِ 5 نفرن روزگار دِتھ تَمہِ اعتبار چھِ وٕنکیٚنَس واریاہ یِم فارم چھِ تِم چھِ ایٚسٹیبلِش گژھان بیٚیہِ چھِ خاص کر گورمینٹ وٕنکیٚنَس شیٖپ یوٗنِٹٕس یورٕ دِوان یَتھ منٛز کہِ سَبسِڈی تہِ چھِ دِوان یا باقٕے سِکیٖمَن تحت رِپلیسمینٹ چھِ دِوان 20-30 تیٖر 50 تیٖر چھِ یورٕ وٕنکیٚنَس گورمینٹ دِوان تَمہِ سۭتۍ چھُ وۄدبو اَتھ لَگان کہِ وٕنکیٚنَس چھِ یُس بے روزگار جوان چھِ سُہ چھُ وٕنکیٚنَس شیٖپ ہَسبنٛڈری کُن پَنُن تَوَجہ دِوان تہٕ نٔے نٔے یوٗنِٹ چھِ ایٚسٹیبلِش کَران بیٚیہِ ساروی منٛز اِمپاٹَنٛٹ چیٖز چھِ أسۍ چھِ ییٚتہِ ماز کھور اِسلیے اَسہِ چھُ پیٚوان وٕنہِ تہِ اَنُن قریٖب 40-50% یُس اَسہِ کَنزَپشَن چھِ سُہ چھُ پیٚوان اَسہِ نیٚبرِمو سِٹیٹو پٮ۪ٹھ اَنُن ییٚتہِ نَسَن ہیٚکو أسۍ یہِ کٔرِتھ کہِ یِمَن چھَنہٕ مارکیٹ ژھانڈُن مازَس کینٛہہ سُہ چھُ ایٚولیبٕل مارکیٹ اور ساروی منٛز بیٛاکھ اَکھ چیٖز یُس یہِ میرینوَس خٲصیت اوس سُہ اوس اَمیُک ووٗل یہِ اوس فاین یِتھ کٔنۍ اَسہِ پَشمیٖن چھُ آسان یِتھَے کٔنۍ چھُ آسان یِمَن ہُنٛد ووٗل یہِ چھُ آسان فاین فایبَر واریاہ زۄیُل تہٕ اَتھ اوس قۭمَتھ تہِ بھرپوٗر یِوان مگر وٕنکیٚنَس چھِ کہِ گورمینٹٕچ اَکھ نٔو سِکیٖم یُس آیہِ تَمہِ منٛز ایف پی اوز وَنان چھِ فارمَر پرٛوڈیوٗس آرگنایزیشَن تَتھ منٛز چھِ یہِ مینڈیٹ کہِ أسۍ ہسا کَرو ییٚتہِ تَمہِ آیہِ کَمپٔنی کھڑا کہِ یِم ہسا اَتھ ووٗلَس گورمینٹ یی بِلکُل بِلکُل ڈاکٹر صٲب تُہُنٛد کلام روزن زیادٕ زیادٕ أسۍ ڈاکٹر صٲبہ چھا یپٲرۍ ڈاکٹر اسما خان صاحبہ چھِ اَسہِ سۭتۍ بیٚیہِ ڈاکٹر صٲب چوٗنٛکہِ تُہۍ چھُو ییٚتہِ پَٹنَس اَندَر ڈِوٹی پَلہانَس اَندَر چھُو تُہۍ وٕنکیٚنَس ڈِوٹی اَسہِ ؤنۍ تو اگر أسۍ یہِ میرینو یا أسۍ شِپُک أسۍ کَرو أسۍ یِہٕنٛز پرٛوڈَکشَن کۭژاہ چھِ تعداد کوتاہ چھُ اگر تۄہہِ سٔروے کٔرمٕژ چھو
أسہ ونکس رجسٹرڈ بریڈرس لگ بھگ ساس کھنڈ رجسٹرڈ بریڈرس یت پور بلاک پٹنس بیس تمن من لائف سٹاک ٹوٹل 20,000 لائف سٹاک یو آلموسٹ 20,000 پٹنس لائف سٹاک تو امن من بریڈرس لگ بھگ ساس کھنڈ رجسٹرڈ اس نش اگر یہ بریڈچ کت کرو یہ بریڈ پھلان خطر تم ہیکان پن لائف سٹاک تم ست اپ گریڈ کر بریڈ ڈیولپ کر تم فارم بریڈ رامز تم الیٹ لائف سٹاک تم ست بریڈ ڈیولپ گا بیس کر سکیم دان ڈپارٹمنٹ ڈپارٹمنٹل سکیم آیا تم ہند اویرنیس دان پریت وری نو نو سکیم یو تو تم اپلائی کر یونٹ کر تمے حساب اسٹیبلش چونکہ براہ راست منسلک ات ست تو کیا پز سانے نوجوان ونکس کر تاکہ تم تکن با عزت پہ روزگار اس پہ ہلال صاحب ونکس کران یہ ونکس اخ سہ نوجوان اس پانس ست ست بین تہ روزگار دان تو کیا تہد محکم امہ خطر کر تم ان میون یہی میسیج سن ڈپارٹمنٹ یہی میسیج کہ تم ان بروہ کن تم کر اپروچ تم کر سکیمن من اپلائی یم انٹرسٹڈ بریڈرس تم کر سکیمن من اپلائی اس گائیڈنس تم ضرورت تھرو ڈپارٹمنٹ اس کرو تو پرووائڈ اس ہیلتھ کیئر ویکسینیشن ڈی ورمنگ ٹائم ٹو ٹائم اس کرو تو پرووائڈ بی کرو اس ٹیکنیکل گائیڈنس تو پرووائڈ تم تم ان بروہ کن تم کر اپلائی ان سکیمن من تو اس کرو تم یونٹس اسٹیبلش یم انٹرسٹڈ آسن ڈاکٹر صاحب اس تو یم سات ونکس گرم موسم چلان ونکس تو کیا احتیاط پہ اس پنس لائف سٹاکس کر تاکہ یم زن مختلف بیمار لگت ہکان خاص کر ونکس فٹ راٹ گان یمن من تو کیا پہ اس کر کت پہ پہ صاف پن یہ گان تھی روزن جائے اہم تہ من گڈنچ چیز اس ونکس گرم موسم یعنی گان مائگریشن ہور بہن کو یہ لائف سٹاک تم آئی کھین لوک تم کن یم سات سرد محکم ہور گان سرد علاقن کن تک ٹمپریچر کم آ ڈزیزن ہند چانسز کم مگر تر جائے تیس پی تھا کہ نم آمت زیادہ تر کن تھا خیال بیس زاڑ اکسی جائے راتس بہان تتنس گھن اوکیجنلی شفٹ گھن اگر اکس جائے دہن دہن بہن تت پہ گھن بیس جائے شفٹ گھن اکسی جائے گھن بہن بیچ سہ گنجائش گھن کی مگر گھس گھن یہ کہ تم جائن گھن جائن بہان ڈس انفیکٹنٹس یوز کریں تمہ علاوہ ڈپارٹمنٹ تتنس تمہن سروس اس کیمپ لگان فسٹ ایڈ کیمپس بیک کیمپس یتنس وز وز ڈورمنگ یا کس کم بیمار گھن تور تمس ٹائمس پہ علاج واتان بیچ بیاکھ اکھ چیز کہ اس فلورنگ اچھا مز اخ چیز کہ اس تھوان پتھرس پہ زیادہ اس لٹر سسٹم یت زمین سی پہ تھوان یہ اگر تھی ہلال صبن گان وچن امن بٹن فلورنگ آسان ات من بٹن فلورنگ من کیا آسان کہ ات من اس امن ہند پیشاب آسان چاہے لکٹ پیش مینگن آسان یا لکٹ پیشاب آس بون پیوان یہ امن لاران بالکل بالکل امہ سی بیماری نش تو نجات ملان ڈاکٹر صاحب اخرس پہ کس میسیج تھی سانے نوجوان دن یسان یم پروگرام کے حوالہ تاکہ سن نوجوان تم یہاں یوکن شیپس کن یہاں تم تر پن یونٹ کیا پہ تم کر اس ڈپارٹمنٹ تھرو یہی میسیج دان کہ تھی وچمت ہلال صبن یہ فارم یہ کوتاہ سکسیسفل گومت اگر تھی تہ کرو محنت اتھے پہ پن انٹرسٹ نیو پانے کرو کم ات من فائدہ